بشیٖر صدیقی صٲب، یِمو زَن سٲنۍ دِل محظوٗظ کٔرۍ تہٕ محفلہِ ہُنٛد مَزٕ تہِ بدلیو۔ وۄنۍ دِمہٕ بہٕ دعوت وادی ہٕنٛدِس کۄہنہٕ مشق شٲعر جناب رنجوٗر تِلگامی صٲبس، یِم زن ییٚمہِ مجلسہِ ہٕنٛدۍ صدارت کرن وٲلۍ تہِ ٲسۍ، تہٕ یِم کرن کٲم، اکھ دِن صدارتی کلمات تہِ أتھۍ سۭتۍ، بیٚیہِ پرن کلام تہِ۔ یِمن چھِ ترٛےٚ کامہِ، تہٕ بیٚیہِ چھِ یِمن حوصلہٕ افزٲیی کیٛاہ تام اَسہِ شٲعرن کرٕنۍ، تہِ چھِ یِمنٕے پتہ تس کیٛاہ چھُ کرُن۔ تہٕ صدیقی صٲب تہِ چھُ أتی، یِم چھِ مہمانِ خصوٗصی، تہٕ یِہِنٛدِوٕے پاک اَتھو یِن یِم سرٹیفکیٹ بٲگراونہٕ، یِمو کم کاس آسہِ ادبس حوالہٕ کینٛہہ کٲم کٔرمٕژ، تہٕ چھِ یِمنٕے پتہ یِمن کیٛاہ چھُ معنی مقصد اَتھ منٛز۔ تہٕ بہرحال، بہٕ دِمہٕ رنجوٗر صٲبس دعوت، یِم یِن برٛونٛہہ کُن کلامہٕ تہِ بوزناوُن۔ ارشاد۔